السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلٕچ بیٛاکھ کڑی ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد گوہر حٲضِر خدمت۔ أزیُک ویڈیو شروع کرنہٕ برٛونٛہہ یژھٕ ہا بہٕ پننِس أکِس محترم تہٕ عزیز دوست شوکت علی صٲبُن سٮ۪ٹھاہ شُکریہ ادا کرُن، یِمو اکھ مفصل کمنٹ لیوٚکھمُت چھُ۔ مضموٗنِ جلوسس کمنٹ کران چھِ یِم لیکھان، جزاک اللہ جناب برادر عزیز، آج بنگلور میں آپ کی اس مرثیہ ویڈیو پر ہم نے کیا جزا فضا۔ آج کیونکہ میرے والدین بھی آئے ہوئے تھے، ہم آپ کو روز و شب دعا کرتے ہیں۔ آپ نے جو احسان مند کام اپنے ہاتھ میں لیا ہے، اس کی کوشش کسی اور نے ابھی تک نہیں کی ہے۔ جناب فاطمہ زہرا سلام اللہ علیہا ضرور آپ سے راضی ہوئی ہوگی۔ انشاءاللہ یقین ہے، خدا کرے کہ ہم سے بھی جناب زہرا راضی ہو جائے۔ میں نے قصۂ جناب فاطمہ زہرا سلام اللہ علیہا کی فرمائش کی تھی۔ مجھے امید ہے کہ آپ کسی اور مضمون کا قصۂ جناب زہرا سلام اللہ علیہا پیش کرنے کی کوشش کریں گے۔ اللہ آپ کو لمبی عمر عطا فرمائے۔ بحق جناب زہرا سلام اللہ علیہا التماسِ دعا۔ شوکت صٲبٕنۍ ییٚمہِ کمنٹن کوٚرُس بہٕ مجبوٗر زِ از تُلو أسۍ بیٛاکھ اکھ سۄ مرثی یتھ منٛز زن قصۂ جناب زہرا مفصل چھُ تہٕ یۄس مرثی سٮ۪ٹھاہ مقبوٗلِ عام چھِ۔ یہِ مضموٗن چھُ مضموٗنِ دُزتی، ییٚمیُک مصنف حکیم عبداللہ چھِ۔ محقق تہٕ مورخ چھِ لیکھان زِ حکیم عبداللہ مرحوٗم چھُ کٲشرِ مرثیُک سُہ ستوٗن ییٚمہِ ورٲے امہِ کِس جہارس حجر باسہِ۔ یِم چھِ رثٲیی ادبہٕ کِس آسمانس پٮ۪ٹھ تِم نپہٕ نپہٕ کروٕنۍ تارک، یِم زن گۄڈٕ تھدِ پایِکۍ عٲلِم تہٕ پتہٕ سٮ۪ٹھاہ عظیٖم مرثی نگار چھِ ٲسمٕتۍ۔ یِمن چھِ ناوس سۭتۍ مُلا تہِ لیکھان، یعنی مُلا عبداللہ یا حکیم عبداللہ۔ حکیم عبداللہ صٲب چھِ بابا پورِ حبہٕ کدلہٕ زامٕتۍ، البتہ یِہُنٛد زا سنہٕ تہٕ مرن سنہٕ چھُنہٕ معلوٗم۔ ؤلِو کرو پیش مضموٗنِ دُزتی ہٕنٛز سۄ چیٖر، یتھ منٛز زن قصۂ فاطمہ زہرا سلام اللہ علیہا موجود چھُ۔ منٛز دُنیاہس فاطمہ زہراس بنیو کیوں والا۔ ظلم گردابس منٛز آیہِ ولنہٕ۔ باب مٔرِتھ کِش آیہِ دُکھ تُلنہٕ۔ تیُتھ پیوس توس ییٚلہِ مٔرِتھ گوس رسولِ ذوالجلال۔ گٔیہِ بے آرام، دیُتہَس نہٕ آرام تُلنہٕ۔ ظُلمہٕ تٲزیانہٕ آس ولنہٕ۔ ادٕ ٲس ہٮ۪تھ حسنین تہٕ دۄکھٕ لد شاہ، راتھ دۄہ ودان بابس رسولِ سبحانس۔ ودان بابو ژٕ پانہٕ گوکھ منٛز سۄرگس، بہٕ ترٛٲوتھس یتھ منٛز زِندانس۔ اوسُس بابٕنۍ دۄکھن ژوٚٹمُت جگر، سربندہ اوسُن گوٚنٛڈمُت سرس۔ ادٕ گٔژھِتھ بابس قبرِ پٮ۪ٹھ ترٛاوِ ہے باکھا۔ ژےٚ بوٗزُتھ نا بابہٕ دِل نوازو، اکھ ژوٚٹ ہم چون قبالہٕ، روٚٹ ہم میٖراث۔ بیٚیہِ زول ہم نارٕ دروازو۔ بیٚیہِ کوٚرہم وَنا ودنس، بڑِ بڑِ آہ کڑنس۔ روٗدِم رٲچھ ہر کارو۔ بابو نتہٕ بلاے تہِ من کورٮ۪ن، یِمن نہٕ روزان مالہِ نیک دیوارو۔ ووتُس ییٚلہِ نزدیٖک قضا، اننووُن ناد دِتھ شیرِ خدا۔ صلی اللہ علیک یا مظلومہ، صلی اللہ علیک یا فاطمۃ الزہرا۔ التماس دعا۔